الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وبارك وسلم تسليما كثيرا كثيرا، أما بعد۔ فقہس اندر چھِ أسۍ پران کتاب البیوع اور اتھ منٛز أسۍ پران وٕنکیٚس باب الربا۔ اور پٔتمِس کلاسس اندر پریو اسہِ، ربا کیٛاہ گوٚو لغتاً و اصطلاحاً۔ پٔتمِس کلاسٕے کرو أسۍ بیٚیہِ تھوڑا آز بیٚیہِ رِوایز اکھ اور بیٚیہِ کرو پتہٕ بیٚیہِ تھوڑا بہت تفصیٖل بیان، کیٛازِ کہِ پٔتمِس درسس منٛز ؤتھۍ نہٕ سوالات واریاہ۔ اور یہِ ووٚن اَسہِ گۄڈَے کہِ یہِ چھُنہٕ سُہ رِبا کینٛہہ کہِ اَکھ اِنسان چھُ کٲنٛسہِ رۄپیہِ لَچھ دِوان، دَپان چھُس، "مےٚ دِ ؤری گٔژھِتھ 1,10,000۔" یہِ چھُنہٕ سُہ کینٛہہ، یہِ چھُ لین دینٕے۔ لین دینَس اَندَر تِم معاملات یَتھ منٛز یِمَن وَنان چھِ، یِم ہسا چھِ، اَتھ منٛز چھُ سوٗدی لین دین، یہِ چھُ سوٗدی لین دین وَنان۔ اور رِبَس وَنیو اَسہِ کہِ اَتھ منٛز ہسا چھِ ترٛےٚ اقسام۔ مین ووٚن اَسہِ، پَتہٕ چھِ اہلِ علم زٕے بیان کَران، اَکھ گوٚو رِبا الفضل، بیٛاکھ گوٚو رِبا النسیئہ۔ رِبا الفضل ووٚن اَسہِ، رِبا الفضل گوٚو کہِ یِم ہسا رِبوی چیٖز چھِ، اشیاء الربویہ یِمن وَنان چھِ، تِم گٔنٛزرٲوۍ نبی اکرم صلی اللہ علیہ وسلمو شےٚ: سۄن، رۄپھ، بیٚیہِ کٕنٕک، بیٚیہِ اوٹ، بیٚیہِ نوٗن، بیٚیہِ کھٔزٕر۔ ٹھیٖک چھا؟ یِمن کوٚر نبی اکرم صلی اللہ علیہ وسلم بیان، سۄنس تہٕ سۄنس اگر پانہٕ ؤنۍ تبادلہٕ یی کرنہٕ، لین دین یی کرنہٕ، یہِ گژھِ آسُن برابر اور بیٚیہِ گژھِ آسُن ہینڈ ٹُو ہینڈ، یدم بید۔ اگرے انسان یورٕ 10 گرام دی، اورٕ رٹہِ 15 گرام، یہِ بنیو سوٗد۔ اتھ چھِ ونان رِبا الفضل۔ ٹھیٖک چھا؟ یہِ چھُ یورٕ دِوان، اورٕ چھُ رٹان، مگر اتھ منٛز چھےٚ زیادتی گژھان اکہِ طرفہٕ۔ یہِ بنیو رِبا الفضل شٮ۪نوٕنی چیٖزن اندر۔ سۄنس سۭتۍ سۄن، رۄپس سۭتۍ رۄپ، کٕنکس سۭتۍ کٕنک، اوٹس سۭتۍ اوٹ اور کھٔزرس سۭتۍ کھٔزٕر اور نوٗنس سۭتۍ نوٗن۔ اور اگر وۄنۍ اتھ منٛز جنس چینج گوٚو، وۄنۍ چھُ گژھان، یہِ حظ، سۄنس تہٕ رۄپس سۭتۍ۔ یورٕ چھِ أسۍ دِوان 10 گرام سۄن، اورٕ چھِ رٹان 100 گرام رۄپ یا 1000 گرام رۄپ۔ اتھ منٛز گژھِ نہٕ رِبا الفضل کینٛہہ، کیٛازِ کہِ اتھ منٛز چھُ گۄڈے چینج۔ فضل ووٚن اَسہِ، فضل چھِ زیادتی آسان۔ اتھ منٛز چھےٚ یی گۄڈے ڈِفرنس۔ سۄن چھُ قۭمتی، رۄپ چھُنہٕ تیوٗتاہ قۭمتی کِہیٖنۍ۔ اتھ منٛز چھےٚ یی ڈِفرنس، اتھ منٛز ہیٚکہِ نہٕ رِبا الفضل گٔژھِتھ۔ اتھ منٛز گژھان چھُ رِبا النسیئہ۔ رِبا النسیئہ گوٚو، بہٕ دِمہٕ کٲنٛسہِ 10 گرام سۄن، سُہ وَنہِ مےٚ بہٕ دِمے پگاہ، یا سُہ وَنہِ مےٚ بہٕ دِمے شامس، سُہ وَنہِ گٲنٛٹہٕ گٔژھِتھ دِمے بہٕ رۄپس 100 گرام، یہِ بنیو سوٗد۔ تتھ چھےٚ کنڈِشن کہِ یہِ کیٛاہ گژھِ آسُن؟ یدم بیدن، یہِ گژھِ آسُن ہاتھوں ہاتھ أتی، اتھ چلہِ نہٕ قرض وغیرہ، یہِ حظ اُدھار وغیرہ، یہِ چھُ رِبا الفضل اور رِبا النسیئہ۔ روٗدا یاد؟ رِبا الفضل گوٚو یتھ منٛز سیم جنس آسہِ، سۄنس سۭتۍ سۄن، رۄپس سۭتۍ رۄپ یا باقٕے شےٚ چیٖز۔ اور اتھ منٛز چلہِ نہٕ کوانٹِٹی منٛز ہیوٚر بۄن، یہِ گژھِ آسٕنۍ برابر کوانٹِٹی۔ اور رِبا النسیئہ گوٚو کہِ اگر جنس چینج گوٚو، مگر تتھ منٛز گژھِ نہٕ اُدھار آسُن، سُہ گژھِ آسُن یدم بیدن۔ اور اتھ منٛز ووٚن اَسہِ یِہوٚے کہِ اہلِ علم چھِ بیان کران، اتھ منٛز ہسا چھِ خاص کٔرِتھ زٕ شرط، سُہ اوس اکھ الحلول اور بیٚیہِ القبض۔ یِہوٚے الحلول، یہِ گژھِ آسُن حالن أتی، یورٕ دی سۄن، اورٕ تہِ رٹہِ سۄن۔ ٹھیٖک چھا؟ یورٕ دی سۄن، اورٕ رٹہِ رۄپ۔ اور قبض چھُ، یہِ گژھِ أتی قبضس اندر رٹُن، یہِ گژھِ پریزنٹ گژھُن اور یدم بید۔ یِم زٕ کنڈِشن چھِ اہلِ علم بیان کران۔ اور امیُک علاج تہِ ونیو اَسہِ کہِ یہِ چھےٚ سیوٚدُے کَتھ، اگر کانٛہہ پرٛون سۄن دِوان چھُ، أمِس وَنو، یورٕ چھُکھ ژٕ رَٹان پرٛون سیٹ، یا یورٕ چھُکھ ژٕ رَٹان پرٛون کوٚر، یَتھ بعض اوقات کرٛیک تہِ آسان، مگر أمِس وَنو، ژٕ رَٹھ یورٕ یہِ، یہِ چھُے 50 گرام، مگر ژےٚ چھُے اورٕ دیُن نوٚو، سُہ تہِ گژھی آسُن 50 گرام، نَتہٕ چھُے سوٗد۔ اَکھ گوٚو، یُس سۄنُر پَنٕنۍ یہِ حظ یہِ کٲرۍگٔری پونٛسہٕ ہیٚیہِ، مٔزوٗرۍ، سُہ چھُ الگ چیٖز، یہِ چھُ سۄنَس وزنَس گژھان۔ أمِس وَنو أسۍ، ژےٚ چھُے دیُن، یورٕ رَٹھ پرٛون، اورٕ رَٹھ نوٚو۔ عقل تہِ چھےٚ وَنان کہِ یہِ کِتھ پٲٹھۍ ہیٚکہِ گٔژھِتھ، چھُنہ؟ اَسہِ ووٚن کہِ تَمیُک علاج تہِ کوٚر نبی اکرم صلی اللہ علیہ وسلمو بیان۔ سُہ حدیث پَرٕ بہٕ بیٚیہِ، متفق علیہ حدیث چھُ۔ ابو سعید الخدری چھُ بیان کران رضی اللہ تعالیٰ عنہ صٲب، جاء بلال الی النبی صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ علیہ وسلم نِش آو بلال رضی اللہ تعالیٰ عنہ بتمر برنی، برنی کھٔزٕر ہٮ۪تھ، اور یِم چھِ تازٕ کھٔزٕر قٕسمَن ہُنٛد آسان، اکھ بہتریٖن کھٔزٕر عربس اندر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو أمِس، من این هذا، یِم کتہِ أنِتھ؟ بلال رضی اللہ تعالیٰ عنہ چھُ عرض کران، کان عندنا تمر ردی، مےٚ نِش حظ ٲسۍ ردی کھٔزٕر، ردی کھٔزٕر معنی خۄشک کھٔزٕر۔ فبعت منه صاعين بصاع۔ مےٚ کٕنۍ تِم یورٕ 2 صاع، اورٕ ہیوٚتُم 1 صاع تازٕ کھٔزٕر، لنطعم النبي صلى الله عليه وسلم، تاکہِ بہٕ کھیٛاوناوَن محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو واپس، اوہ اوہ، افسوس افسوس، عين الربا، عين الربا، یِہوٚے چھُ عین ربا، یِہوٚے چھُ مطلقاً ربا۔ لا تفعل، یہِ گژھِ نہٕ کرُن۔ ولكن، مگر، اذا اردت، ییٚمہِ وِزِ وۄنۍ ارادٕ آسہِ یہِ معاملہٕ کرُن، ان تشتری، کہِ ژےٚ آسہِ یہِ یِتھ پٲٹھۍ چیٖز ہیوٚن، فبع التمر، گۄڈٕ کٕن ژٕ پنٕنۍ ردی کھٔزٕر، یہِ تتھ پونٛسہٕ یی، ببيع آخر ثم اشتره، تَمہِ پتہٕ ہیٚہ اورٕ تازٕ کھٔزٕر۔ یِہوٚے اصوٗل گژھِ ہر کُنہِ چیٖزس سۭتۍ۔ اگر أسۍ سۄنرس نِش گژھان چھِ، أمِس چھُ اَسہِ سۄن کٕنُن، أسۍ وَنو أمِس، یَتھ کوٗتاہ حظ چھُ واتان، یَتھ کوٗتاہ دِیِو۔ یہِ وَنہِ، اَتھ حظ چھُ رۄپیہِ لَچھ واتان۔ پَتہٕ وَنوس، اَسہِ حظ چھُ نوٚو چیٖز ضوٚرَتھ۔ سُہ ہاوِ پَتہٕ نوٚو چیٖز، پَتہٕ تَتھ 90,000 واتناو یا تَتھ 1.5 لَچھ واتہِ، تَمہِ پَتہٕ ہٮ۪مو سُہ۔ یِتھَے پٲٹھۍ گژھِ باقٕے تمام چیٖزَن اَندَر۔ وۄنۍ چھُ بیٚیہِ پَریو اَسہِ مسلہٕ، کیٛاہ یہِ چھا خاص یِمنٕے شٮ۪ن چیٖزَن سۭتۍ؟ سۄن، رۄپ، کٕنٕک، اوٹ، نوٗن تہٕ بیٚیہِ کھٔزٕر۔ تَتھ منٛز ووٚن اَسہِ کہِ تَتھ منٛز چھُ اہلِ علم بیان کران کہِ یَتھ مُتعلق تہِ شریعتن ژھۄپہٕ کٔرمٕژ چھےٚ، یِمن تہِ اصنافن مُتعلق جمہوٗر سلف اور ائمہ اربعہ چھِ اَتھ کَتھِ پٮ۪ٹھ مُتفق کہِ یِم ہسا کٔرۍ نبی اکرم صلی اللہ علیہ وسلم اصوٗل بیان۔ یہِ کٔرٕکھ اکھ مثال اکھ بیان۔ اور یہِ چیٖز چھُ ایپلاے گژھان باقین چیٖزن پٮ۪ٹھ تہِ، البتہ تَتھ چھِ پنٕنۍ کینٛہہ شروٗط۔ تَمہِ پتہٕ وٕچھو أسۍ کہِ یُس سۄن تہٕ رۄپھ آسان چھُ، اَتھ منٛز یِن تمام معدنیات۔ اگر یورٕ کٲنٛسہِ پرٛون شیشتُر دِمو، أمِس چھُ بدل نوٚو شیشتُر دیُن۔ یہِ گژھِ آسُن سیم تیٚلہِ یِتھَے پٲٹھۍ، برابر برابر وزن اور بیٚیہِ یدم بید۔ نتہٕ چھُ مین چیٖز، أمِس چھُ پرٛون شیشتُر کٕنُن اور یہِ کیٛاہ ہیٚیہِ؟ یہِ ہیٚیہِ نوٚو شیشتُر۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ دِژ اَسہِ مِثال کہِ اَسہِ چھِ یِوان گَرٕ بعض اوقات، تِم چھِ وَنان، "تُہۍ دِیِو پرٛٲنۍ بانہٕ، یورٕ کیٛاہ دِمو؟ اورٕ دِیِو پانٛژھ بانہٕ، یورٕ دِمو نوٚو بانہٕ، مِسہِ بانہٕ، ایلموٗنِیَم۔" سُہ تہِ یی اَتھ منٛز، سُہ تہِ بَنہِ سوٗد۔ گوٚو، یُس سۄن تہٕ رۄپھ چھُ، اَکھ چھُ تَمیُک اطلاق گژھان معدنیاتَن پٮ۪ٹھ، دوٚیُم ووٚن اَسہِ کہِ یُس أسۍ پَرو، سُہ گوٚو پیپر کرنسی۔ یِتھَے پٲٹھۍ ووٚن اَسہِ، یُس بُر یا شعیٖر چھُ آمُت، کٕنٕک یا اوٹ، اَمیُک اطلاق چھُ گژھان، یہِ چھُ آمُت اصل بیان کرنہٕ الحبوب۔ گوٚو، یہِ چھُ گژھان حبوب معنی گوٚو یِم اناج، دانہٕ وغیرہ یِم تہِ چھِ، یعنی یِم تہِ گرینز آسان یا سیٖریلز، دالہٕ وغیرہ آسان، تَتھ پٮ۪ٹھ چھُ، تَمہِ خٲطرٕ کوٚر اصل بیان نبی اکرم صلی اللہ علیہ وسلمو کٕنٕک تہٕ اوٹ وغیرہ یُس چھُ۔ اور یِتھَے پٲٹھۍ یُس یہِ چھُ نوٗن، سُہ آو بیان کرنہٕ مصالن ہُنٛد اصل۔ مطلب، مصالن ہُنٛد لین دین اگر گژھِ، تَتھ منٛز تہِ ہیٚکہِ سوٗد گٔژھِتھ، تَتھ منٛز تہِ چھِ کنڈِشن یِہے۔ اور تَمہِ پتہٕ دِژے اَسہِ مثال کہِ اگر کٲنٛسہِ أمِس چھُ پنجٲبۍ توٚمُل، أمِس چھُ باسمت اَنٕنۍ، أمِس چھُ گۄڈٕ پنجٲبۍ توٚمُل کٕنُن، اَمہِ پتہٕ ہیٚیہِ کیٛاہ؟ اَمہِ پتہٕ ہیٚیہِ باسمت۔ اگر یہِ وَنہِ أمِس، "بہٕ دِمے باسمت 1 کِلوٗ، بہٕ دِمے پنجٲبۍ کِلوٗ 4، ژٕ دِ مےٚ باسمت 1 کِلوٗ"، یہِ بَنیو سوٗد۔ ٹھیٖک چھِ حظ؟ اور اَتھ منٛز اوس امام ابو حنیفہ اور امام احمد بن حنبل رحمہ اللہ صٲب بیان کران، اَمِچ یۄس علت چھےٚ، سۄ چھےٚ کہِ یہِ ہسا چھُ مکیٖل تہٕ موزوٗن، یعنی یُس اکھ ناپنہٕ یِوان چھُ۔ مکیٖل ہُہ مینُن نہٕ کینٛہہ، میٖٹر راڈِ سۭتۍ نہٕ مینُن کینٛہہ۔ مکیٖل گوٚو یُس کانٛہہ میجر یی کرنہٕ، یِتھ پٲٹھۍ تِم مُد ٲسۍ وَنان، اَتھٕ سۭتۍ ٲسۍ تِم دِوان۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ ٲسۍ مُد رَلان اور تَمہِ پَتہٕ اوس اکھ صاع بَنان۔ اکھ سُہ یُس تِتھ پٲٹھۍ یی میجر کرنہٕ، اَمِچ علت چھِ بیان کران امام ابو حنیفہ اور امام احمد، اور بیٚیہِ یَتھ وزن یی کرنہٕ۔ اور امام شافعی ٲسۍ بیان کران، یُس تِہُنٛد جلیل قول اوس، سُہ اوس یِہوٚے اکھ موزوٗن تہِ، بیٚیہِ ٲسۍ مطعوم، یِم کھٮ۪ن چیٖز آسان چھِ۔ وۄنۍ چھِ اَتھ منٛز گژھان چھُ، اَتھ رِبَس اَندَر یِن تِم چیٖز، یِم اکھ یِمَے میجر یِن کرنہٕ اور بیٚیہِ یِم وزن کرنہٕ چھِ یِوان۔ یِم میجر یِن نہٕ کرنہٕ میٖٹر حساب۔ کَتھ چھا سمجھ یِوان؟ یِم أسۍ ناپو مگر کَمہِ حساب؟ میٖٹر حساب۔ سُہ چھُنہٕ اَتھ منٛز یِوان کینٛہہ۔ سہیل صٲب بچو۔ یعنی کانٛہہ وَنہِ اِنسانَس، "بہٕ دِمَے 10 میٖٹر ژےٚ، مِثال، یہِ کپُر، ژٕ دِ مےٚ اورٕ 20 میٖٹر، یا بہٕ دِمَے ژےٚ 20 میٖٹر، یہِ چھُنہٕ پیور کاٹن کینٛہہ، ژٕ دِ مےٚ اورٕ 10 میٖٹر پیور کاٹن۔" اَتھ منٛز یی نہٕ سوٗد، کیٛازِ یہِ کِتھ پٲٹھۍ چھُ میجر گژھان؟ یہِ چھُ ناپنہٕ یِوان۔ ٹھیٖک چھا؟ یا یُس کاوُنٛٹ یی کرنہٕ، گٔنٛزراونہٕ یی۔ یعنی یُس کٕننہٕ آسہِ، دِنہٕ آسہِ کِتھ پٲٹھۍ دِوان؟ مِثال، سنٛگتر چھُ، یہِ کِتھ پٲٹھۍ چھُ یِوان کٕننہٕ؟ مِثال، درجن پٲٹھۍ۔ سنٛگتر چھا یِوان درجن پٲٹھۍ کِنہٕ نہ؟ سنٛگتر چھُ یِوان کِلوٗ پٲٹھۍ۔ درجن پٲٹھی حظ تَتہِ۔ کیل چھِ یِوان کِتھ پٲٹھۍ کٕننہٕ؟ درجن پٲٹھۍ۔ سُہ چھُنہ کاوُنٛٹ یِوان کرنہٕ، سُہ یی نہٕ اَتھ منٛز کِہیٖنۍ۔ یہِ چھےٚ علت آمٕژ بیان کرنہٕ۔ ٹھیٖک چھا؟ وۄنۍ چھُ مسلہٕ یُس الاوراق النقدیہ چھِ، یعنی پیپر کرنسی یۄس آسان چھِ، ٹھیٖک چھا؟ اَتھ منٛز چھُ یِم تہِ مین مین فقہ اکیڈمی چھےٚ، تَتھ منٛز چھِ مجمع فقہ الاسلامی الدولیہ، یِتھَے پٲٹھۍ چھُ ہیئت الکبار علماء یُس سعودی چھِ، یِتھَے پٲٹھۍ چھُ المجمع الفقہی الاسلامی، یِتھَے پٲٹھۍ چھُ مجمع البحوث الاسلامیہ ازہرٕچ، مصرس اندر، یِتھَے پٲٹھۍ چھُ المجلس الاوروبی للافتاء والبحوث، یعنی یورپٕچ یۄس مجلس افتاء چھِ۔ یِمن سارنٕے ہُنٛد مُتفق فٲصلہٕ چھُ، یُس تِم بیان کران چھِ، تِم چھِ بیان کران الاوراق النقدیہ، پیپر کرنسی، نقد قائم بذاته، یہِ چھُ اکھ نقد پننِس قائم بالذات، یعنی یہِ چھُ پوٗرٕ یِوان کرنسی ماننہٕ۔ ولیست سندا للذهب او الفضة، یہِ یی نہٕ رسیٖد ماننہٕ سۄنَس تہٕ رۄپُک، یُس اَسہِ پٔتمہِ لَٹہِ پَریو، بہٕ وَنہٕ سُہ آز بیٚیہِ، کہِ گۄڈٕنٮ۪تھ یُتھُے سۄن تہٕ رۄپ ختم آو کرنہٕ، ییٚمہِ سۭتۍ غۄلٲمی گٔے مُسلمانَن ہٕنٛز سٹارٹ، ٹھیٖک چھا؟ تَتھ منٛز اوس اَکھ یہِ چیٖز کہِ تِم ٲسۍ وَنان تِمَن، یُس بینک اوس آسان اِنٛگلینڈَس وغیرہ اَندَر، تِم ٲسۍ وَنان، "تُہۍ دِیِو سۄن، أسۍ دِمو تۄہہِ رسیٖد یورٕ۔ أمِس ہسا چھُ بینکَس نِش یوٗتاہ رسیٖد۔ یِہوٚے رسیٖد ہٲیِو تُہۍ کٲنٛسہِ، سُہ دِیِو تۄہہِ اورٕ چیٖز۔" ٹھیٖک چھا؟ پتہٕ آو سُہ رسیٖد قٕصہٕ ختم کرنہٕ۔ تی چھِ بیان کران، "ولیست سندا للذهب او الفضة"۔ یہِ پونٛسہٕ پیپر کرنسی یۄس چھےٚ، یہِ چھُنہٕ صرف رسیٖد سۄنُک تہٕ رۄپُک کینٛہہ۔ "وتجری فیہا احکام الربا والزکوٰۃ والصرف کما تجری فی الذهب والفضة"۔ پیپر کرنسی پٮ۪ٹھ چھِ تِمے احکام جاری گژھان، چاہے تِم سوٗدٕکۍ آسن، چاہے زکوٰتٕکۍ آسن، چاہے صرفٕکۍ آسن، یِتھ پٲٹھۍ سۄنَس تہٕ رۄپَس اندر گژھان چھُ۔ اور اتھ منٛز ونہٕ بہٕ مختصر کہِ یُس گۄڈٕنیُک پیپر کرنسی، پیپر بینک یُس نوٹ آو نا بناونہٕ، سُہ آو 1661 اندر بناونہٕ یوٗرپس اندر۔ ٹھیٖک چھا؟ اور سُہ گوٚو پتہٕ اِشوٗ سویڈنس اندر، یُس تتہِ تمہِ وِزِ تِم ٲسۍ، تِمو کوٚر سُہ تمہِ وِزِ اِشوٗ گۄڈٕنیُک۔ 1931 اندر چھُ پتہٕ یونایٹڈ کنگڈم یُس چھُ، تتہِ چھُ گولڈ سٹینڈارڈس کران سُہ برٹش پاؤنڈ وغیرہ، تِم چھِ ونان وۄنۍ نسا چھُنہٕ گولڈ کنورٹیبل کینٛہہ۔ تِم چھِ وَنان گولڈ چھُ الگ اور پیپر کرنسی چھِ، مگر دۄنوَے چیٖز ٲسۍ۔ 1933 اندر چھُ یونایٹڈ سٹیٹس ختم ژھٕنان کٔرِتھ رایٹ یہِ امریکن سٹیزنن ہُنٛد کہِ تِم ہٮ۪کن نہٕ وۄنۍ یوٗ ایس ڈالر تہٕ گولڈ ایکسچینج کٔرِتھ کینٛہہ۔ سُہ چھُ ژھٕنان تِمن سُہ ختم کٔرِتھ۔ البتہ تَمہِ وِزِ چھِ تِم کینٛہہ فارین گورمٮ۪نٛٹسَن اور سینٹرل بینکسَن سُہ وُنہِ سُہ یہِ دِوان، کیٛازِکہِ تَمہِ وِزِ اوس نہٕ وُنہِ لین دین چلٲنی۔ اور اَمہِ پَتہٕ چھُ 1944 اندر یُس برٛٹن وُڈس ایگریمنٹ گژھان چھُ انٹرنیشنل مانیٹری سسٹمس اندر، یوٗ ایس ڈالر چھُ یِوان مستقل بیان کرنہٕ کہِ یہِ ہسا چھُ اکھ مکمل اکھ حیثیت تھاوان یُس سۄنہٕ تہٕ رۄپہٕ بدلہٕ چھُ۔ وۄنۍ چھَنہٕ سۄنہٕ تہٕ رۄپٕچ ضروٗرت کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ 15 اگست 1971 اندر پوٗرٕ یُس یوٗ ایسُک پریزیڈنٹ آسان چھُ نا رچرڈ نکسن، سُہ چھُ مستقل طور پتہٕ اعلان کران اور یہِ چھُ یِوان لاگوٗ کرنہٕ اور 1973 اندر تہِ چھُ پتہٕ یہِ پوٗرٕ دُنیاہَس اندر لاگوٗ گژھان ہر کُنہِ جایہِ۔ 1973 اندر، تَتہِ پٮ۪ٹھ وٕنیُک تام چھُ وۄنۍ مستقل سۄن تہٕ رۄپ مۄکلیو ایز کرنسی۔ اور کرنسی کیٛاہ چھِ وۄنۍ؟ Paper currency. اَمہِ سۭتۍ بَنے لُکھ غۄلام، تِم بَنے یہوٗدٮ۪ن ہٕنٛدۍ۔ کیٛازِکہِ یُس تہِ مین ورلڈ بینک، یِم تہِ بٔڑۍ بٔڑۍ بینک چھِ، تِم کٕمَن اَتھِ چھِ؟ تِم چھِ یہوٗدٮ۪ن اَتھِ۔ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن۔ اللہ تعالیٰ کٔرِن مُسلمانَن ہٕنٛدِس مال و جانَس حفاظت۔ اگر یہوٗدۍ آز یَژھن نا، تِم کَرَن پونٛسہٕ بنٛد، سورُے ختم گژھِ۔ سٲرٕے دُنیا، مُسلمانٕے یٲتۍ نہٕ کینٛہہ، تِم ہٮ۪کَن سارنٕے زٔمیٖنَس پٮ۪ٹھ ترٛٲوِتھ۔ یہِ چھُ تِمَن طاقت۔ یہِ چھُ اقبال، تٔمۍ کَر چھُ ووٚنمُت کہِ فرنگ کی رگِ جاں پنجۂ یہود میں ہے۔ کہِ یُس یِم عیٖسٲے وغیرہ چھِنہ، یِم فرنگ، برٹش وغیرہ، برٹن وغیرہ، یِہٕنٛز یۄس شاہ رگ چھَنہ، سۄ کٔہٕنٛدِس اَتھَس چھِ؟ یہوٗدِس اَندَر۔ تَتھ اوس مین چیٖز یِہوٚے کہِ یۄس تِمَن سُہ دوٗر نظر ٲس نا، تِہِنٛدۍ یِم پروٹوکالز ٲسۍ آسان، تِم ٲسۍ آسان ہَتَس ہَتَس، دۄن دۄن ہَتَن ؤرِیَن پٮ۪ٹھ۔ ٹھیٖک۔ پَتہٕ ییٚلہِ مُسلمانَس سُہ دُنیا پرستی ژاے، باقٕے چیٖز ژاے، سُہ اوس سونٛچان، یُس مےٚ اوٚتَتھ تام اوس وَنان عقیٖدٕ کِس درسَس اَندَر، تِم کیٛاہ ٲسۍ سونٛچان؟ پَگاہ کیٛاہ بَنہِ؟ کٲلۍکٮ۪تھ کیٛاہ بَنہِ؟ ٹھیٖک۔ توٚمُل تھاوو ؤریَس سُمب أنِتھ، بَنہِ کیٛاہ؟ تہٕ وٕنہِ چھُ آسان معموٗلی گژھنَے، پیٹرولَس کھسہِ، تُہۍ وٕچھِو اَسہِ کیٛاہ چھُ پیٹرول پمپَس پٮ۪ٹھ کیٛاہ چھےٚ لٲن لگان۔ ٹھیٖک چھا؟ پَتہٕ اوس پٔتمہِ لَٹہِ أکۍ ووٚنمُت، اگر پَگاہ کالہٕ گژھِ اعلان، پَگاہ چھِ قیامت، گۄڈٕ گژھن لوٗکھ رَٹنہِ کیٛاہ؟ پیٹرول۔ دَپان گۄڈٕ تھاوو پیٹرول رٔٹِتھ۔ تِم سونٛچن قیامت چھِنہٕ واجِنۍ، تِم کوٚت گژھن؟ تِم گژھن پیٹرول رَٹنہِ۔ وۄنۍ یُس مسلہٕ چھُنہ وۄنۍ یِہوٚے، وۄنۍ چھُ پونٛسَن ہُنٛد مسلہٕ، ٹھیٖک چھا؟ اَتھ ووٚن، پونٛسَس منٛز تہِ ہیٚکہِ سوٗد جٲری گٔژھِتھ۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ یُس لۄکُٹ نوٹ تہٕ بوٚڑ نوٹ، مثال، مےٚ چھُ 500 یُن، بہٕ چھُس وَنان کٲنٛسہِ، "مےٚ دِ ژٕ چینج۔" سُہ چھُ وَنان، "بہٕ دِمَے 580، مےٚ چھُ چینجٕچ ضروٗرت۔" یہِ بَنیو سوٗد۔ یا اوس اُلٹہٕ گژھان، سُہ اوس سیوٚد کٲم گژھان۔ لال چوکَس منٛز ٲسۍ بِہِتھ آسان تِم پونٛسہٕ لَگٲوِتھ، "ژٕ دِ پرٛون نوٹ 10 رۄپیُن، ژےٚ دِمَے ٲٹھَے۔" ٹھیٖک چھا؟ یہِ اوس سوٗد۔ یہِ چھُ گژھان سیوٚد رۄپیہِ تہٕ رۄپیہِ۔ یہِ چھُ گژھان ڈالرَس تہٕ ڈالرَس۔ یہِ گژھِ رِیال تہٕ رِیال۔ وۄنۍ چھُ مسلہٕ کرنسی ایکسچینج یُس گژھان چھُ۔ چھُنہ گژھان؟ مثال، اَسہِ چھُ آسان گژھُن سعودی عرب عمرہ کرنہِ، حج کرنہِ کٲنٛسہِ، اللہ تعالیٰ واتنٲوِن سارنٕے، اور یِم وٲتمٕتۍ چھِ، اللہ تعالیٰ واتنٲوِن تِمن بار بار۔ سٲنِس کارَس تہِ گژھِ برکت۔ ٹھیٖک چھا؟ پَتہٕ کیٛاہ چھُ گژھان تَتھ؟ تیٚلہِ چھِ پٮ۪وان، یورٕ چھِ دِوان أسۍ، یہِ چھُ وۄنۍ، یہِ گوٚو وۄنۍ جِنٕس چینج۔ نَتہٕ چھُنہٕ تَتھ منٛز ہیٚکہِ نہٕ وۄنۍ رِبا الفضل گٔژھِتھ کینٛہہ۔ کرنسی ایکسچینجَس منٛز ہیٚکہِ نہٕ رِبا الفضل گٔژھِتھ۔ یورٕ چھُ رُپی، اورٕ چھُ رِیال۔ اَتھ چھِنہ فرق۔ یِتھ پٲٹھۍ سۄنَس تہٕ رۄپَس فرق چھےٚ، یِتھَے پٲٹھۍ چھےٚ اِنڈین رُپیٖز تہٕ رِیالَس چھَنہ فرق۔ یہِ گژھِ، اَتھ منٛز گژھِ نہٕ وۄنۍ رِبا الفضل کینٛہہ۔ اَتھ چھِ پَیی، اَتھ چھِ ڈِفرَنٕس۔ اَتھ منٛز ہیٚکہِ وۄنۍ رِبا النسیہ گٔژھِتھ۔ کہِ اگر بہٕ کٲنٛسہِ پونٛسہٕ دِوان چھُس، بہٕ چھُس دِوان تٔمِس، مےٚ چھِ رِیال ضوٚرَتھ، مےٚ چھِ ڈالر ضوٚرَتھ، اَتھ منٛز چھےٚ فرق، مگر یہِ گژھِ آسُن یدم بیدِن۔ بہٕ گژھٕ تٔمِس یورٕ دیُن، سُہ گژھِ مےٚ دیُن اورٕ۔ اگر تٔمۍ ووٚن پگاہ دِمَے، یہِ بَنیو سوٗد۔ آو سمجھ؟ یہِ چھُ گژھِ کرنسی اندر۔ یِتھَے پٲٹھۍ چھُ بعض اوقات ہیٚکہِ گٔژھِتھ، یا بعض اوقات چھُ معاملہٕ گژھان۔ ژٕ کر حظ وۄنۍ ییٚتھۍ سیٹِنٛگ، ژٕ ترٛاو یہِ لایٹٕے اَکھ۔ اَدٕ کیٛاہ کٔرِو، کر حظ یِہوٚے، کر حظ یِہوٚے بنٛد۔ اَتھ حظ وٕچھزِ وۄنۍ حارثَس ؤنۍزیو یہِ ژَٹُن۔ نہ، یہِ ییٚتی کٔرِو بنٛد یہِ سُچ۔ تَلہٕ حظ ترٛاو لایٹ وۄنۍ۔ اَکُے ترٛٲیِو۔ یِتھَے پٲٹھۍ چھُ بعض اوقات گژھان، کُنہِ وِزِ گژھِ، مثال کے طور پر، ییٚتہِ پیٚیہِ کٔشیٖرِ منٛز کٲنٛسہِ قرضٕچ ضروٗرت، أمِس چھُ بوے یا أمِس چھُ کانٛہہ دوست، سُہ چھُ بسان فارِنَس اندر، یہِ وَنہِ تٔمِس، "مےٚ دِ قرض۔" ٹھیٖک چھا؟ سُہ چھُ أمِس وَنان اَتھ منٛز کہِ تَتٮ۪تھ وَنو نہٕ کہِ أمۍ ہسا روٚٹ سوٗد۔ مثال، سُہ وَنہِ أمِس، "بہٕ دِمَے ژےٚ قرض"، مگر تٔمِس ییٚلہِ پونٛسہٕ چھِنہ ٹرٛانسفر کَرٕنۍ، تٔمِس کِتھ پٲٹھۍ چھِ تَتٮ۪تھ ڈِپازِٹ کَرٕنۍ پونٛسہٕ؟ سُہ کَرِ اِنڈین کرنسی کِنہٕ ڈالر؟ سُہ کَرِ ڈالرٕے، سُہ کَرِ ڈالر ڈِپازِٹ۔ سُہ ہیٚکہِ، چھُ کنڈِشن تھاوِ سُہ کہِ ییٚلہِ ژٕ مےٚ واپس دِکھ، ژٕ کَرَکھ مےٚ ایز ڈالرٕے واپس۔ یعنی اگر بہٕ ژےٚ وٕنکیٚس 100 ڈالر دِوان سۄے، تَمہِ وِزِ اگر ژےٚ مےٚ 100 ڈالر واپس دیُن چھُے، سُہ ٲسۍتن واتان تَمہِ وِزِ 1000 رۄپیہِ تہِ، مگر تٔمِس چھَنہٕ تَمہِ وِزِ 100 رۄپیہِ واپس کرنہِ کینٛہہ۔ سُہ کیٛاہ کرِ تَمہِ وِزِ واپس؟ سُہ کرِ تَمہِ وِزِ 100 ڈالر واپس۔ اور اَتھ منٛز چھُ یہِ چیٖز تھاوُن ذہنَس اندر کہِ اِنسانَس چھُ یِمن چیٖزن اندر بے انتہا محتاط روزُن۔ یعنی اَسہِ چھُ شریعتن کیٛاہ ہیٚچھنومُت؟ الحلال بین والحرام بین۔ حلال تہِ چھُ واضح اور حرام تہِ کیٛاہ چھُ؟ واضح۔ وبینہما مشتبہات، اور حلال و حرامس درمیان چھِ مشتبہ امور کینٛہہ۔ لا یعلمہن کثیر من الناس، یِم نہٕ واریاہن لُکن پاے چھِ آسان، تَمِچ علمیت چھِ آسان اہلِ علمن۔ تَمہِ پتہٕ کیٛاہ فرموو نبی اکرم صلی اللہ علیہ وسلم؟ فمن اتقی الشبہات، یُس شبہاتو نِش بچو، ییٚمۍ پنُن پان بچو کَمہِ نِش؟ یعنی أمِس شک گوٚو، یہِ چھا جٲیِز کِنہٕ نہ؟ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ وۄنۍ جٲیِز کینٛہہ کہِ یہِ وَنہِ بلکہِ جٲیِز اوس کَرُن۔ اگر سُہ جٲیِز تہِ آسہِ، أمۍ کوٚر، تَمہِ پتہٕ تہِ چھُ علماء بیان کران، یہِ چھُ گۄناہ گار۔ کیٛازِکہِ اَمہِ پتہٕ یِم الفاظ نبی اکرم صلی اللہ علیہ وسلم بیان کٔرۍ۔ فرموو، فمن اتقی الشبہات، ییٚمۍ پنُن پان شبہاتو نِش بچو، فقد استبرأ لدینہ وعرضہ، أمۍ بچو پنُن دیٖن تہِ، پنُن عزت تہِ۔ ومن وقع فی الشبہات وقع فی الحرام۔ یا یُس شبہاتن اندر پیوٚو، سُہ پیوٚو حرامس اندر۔ اگر أسۍ عربی حساب ونو نا، اہلِ علم چھِ بیان کران، اتٮ۪تھ گوٚژھ آسُن، ومن یقع فی الشبہات یقع فی الحرام۔ یُس شبہاتن اندر پیٚیہِ، اتھ منٛز گوٚژھ آسُن فیوٗچر ٹینس، مضارعُک صیغہٕ۔ یُس شبہاتن اندر پیٚیہِ، سُہ پیٚیہِ کتھ اندر؟ سُہ پیٚیہِ حرامس اندر۔ محمد عربی علیہ الصلوۃ والسلام فرموو، یُس شبہاتن اندر پیوٚو، سُہ پیوٚو حرامس اندر۔ علماء چھِ بیان کران یِہے کہِ امِچ مثال چھےٚ کہِ أمۍ کٔر حرام کٲمٕے، کیٛازِکہِ أمۍ کٔر ییٖژاہ جسارت، أمِس چھَنہٕ پَیی یہِ چھا حلال کِنہٕ یہِ چھُ حرام، یہِ چھا جٲیِز کِنہٕ یہِ چھُ ناجٲیِز۔ تَمہِ پَتہٕ تہِ ژھٕنۍ أمۍ کٔرِتھ۔ یہِ چھُ یوٗتاہ باغی اور جری بنیومُت، مُمکِن چھُ یہِ آسہِ حرام۔ یہِ مُمکِن چھُ، یہِ آسہِ حرام، أمۍ کٔر تَمہِ پَتہٕ یہِ جسارت، اور أمۍ کٔر یہِ جسارت کٔمِس خلاف اصلی؟ اللہ تعالیٰ ہَس خلاف۔ دَپان، یہِ چھُ تَمہِ پَتہٕ تہِ گۄناہ گار۔ اس لیے ییٚتٮ۪تھ تہِ شُبہ آسہِ، تَتٮ۪تھ گژھِ ختم ژھُنُن کٔرِتھ مسلہٕ۔ اور اللہ تعالیٰ چھُ پَتہٕ تِتھ پٲٹھۍ برکت کران۔ أکیٛاہ یہِ چھُ اَسہِ مِثال چھِ کٲم کران، پَنُن عزیٖز یحییٰ صٲب چھُ کٲم کران، أمۍ چھُ مےٚ کۭژاہ لَٹہِ خۄشِک تھٲومٕژ، یَتھ حظ چھُ یہِ فلٲنۍ، یہِ چھِ حظ مےٚ جٲیِز، یہِ چھِ حظ مےٚ جٲیِز؟ یا اطہر صٲبَن ترٛوو اَسہِ اوترٕ دُکان، أمۍ کوٚر مےٚ اوترٕ فون، یہِ چھِ حظ جٲیِز؟ اللہ تعالیٰ چھُ پَتہٕ بے انتہا برکت کران۔ رۄب چھُ وٕچھان کیٛاہ؟ أمۍ سٕنٛز نیت کیٛاہ چھِ، أمۍ سُنٛد تقویٰ کیٛاہ چھُ، أمۍ سٕنٛز پرہیزگٲری کیٛاہ چھِ، یہِ کوٗتاہ محتاط چھُ شریعت کِس معاملَس اندر، یہِ کوٗتاہ محتاط احتیاط چھُ کران کہِ میٲنِس رِزقَس اندر گژھِ نہٕ ذرہ برابر تہِ مشتبہ چیٖز تہِ آسُن کِہیٖنۍ۔ اور اَمہِ مشتبہ چیٖز نِش اوس پرہیز کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ بیان کران، تِم آیہِ گرٕ، تِمو وٕچھ پتھر کھٔزٕر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، مےٚ گٔے تمنا بہٕ کھٮ۪مہٕ ہا، کیٛازِ سٲنۍ پٲٹھۍ ما ٲسۍ کھٮ۪وان تِم، بہٕ کھٮ۪مہٕ ہا۔ پتہٕ کوٚرُکھ بیان کہِ مگر اَمہِ وجہ سۭتۍ ترٛوو مےٚ کہِ مےٚ ٲس نہٕ پَے یہِ ما آسہِ صدقُک۔ گوٚو نہٕ اشتباہ گوٚو نہ؟ گوٚو محمد عربی علیہ الصلوۃ والسلام چھِ پرہیز، تِمو ہیٚچھنٲوۍ أسۍ پرہیزگٲری کِتھ پٲٹھۍ چھِ کَرٕنۍ۔ یہِ نہٕ کینٛہہ کہِ بنان چھُ، ہے پَے چھَنہٕ، بنان چھُ، پرواے چھُنہٕ کینٛہہ۔ پَتہٕ چھِ وَنان لُکھ کیٛاہ، ہے مولوِیو کانٛپنٲوۍ۔ ہے وَنان مولوِیو أنۍ تنٛگ، تِم چھِ ہُتھ تہِ وَنان حرام، یَتھ تہِ وَنان حرام۔ یہِ چھُنہٕ اِنسان وَنان حرام، بلکہِ یہِ کٔمۍ شریعت سٲزی کٔمۍ چھِ کٔرمٕژ؟ اللہ سبحانہ و تعالیٰ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھُ وۄنۍ کہِ اگر وۄنۍ اِنسان یِہوٚے پونٛسہٕ گژھان چھُ، أمِس چھُ سۄن اَنُن، یہِ چھُ سِمپٕل، یہِ پونٛسو سۭتۍ یُس تہِ چیٖز ہٮ۪نہٕ یی، پونٛسو چیٖز کانٛہہ تہِ چیٖز ہٮ۪نہٕ یی، تَتھ منٛز چھُنہٕ سوٗد گژھان۔ سوٗد گژھِ تَمہِ وِزِ، ییٚلہِ یہِ سۄن اَننہِ گژھِ یا رۄپھ اَننہِ گژھِ، یہِ گژھِ نہٕ وۄزُم آسُن کِہیٖنۍ۔ اگر یہِ وۄزُم اوس، تیٚلہِ بَنیو یہِ سوٗد۔ یہِ ووٚن پٔتمِس کلاسَس اندر۔ اگر یہِ وۄزُم اوس، یہِ کیٛاہ بَنیو؟ یہِ بَنیو سوٗد۔ یِتھَے پونٛسہٕ جمع، ییٚلہِ أمِس پونٛسہٕ جمع گژھن، تَمہِ پَتہٕ کیٛاہ اَنہِ یہِ؟ تَمہِ پَتہٕ اَنہِ یہِ سۄن۔ اور اَتھ منٛز چھِ سِکیٖم وِکیٖم کَڑان یِم حظ، سۄنَر وۄنَر۔ آز چھِنہ، آز چھِ پٮ۪ٹھ سِکیٖمٕے آز نیران۔ آز کُس چھُنہٕ سِکیٖم کَڑان؟ یِتھَے پٲٹھۍ چھِ بعض اوقات سۄنَر تہِ سِکیٖم کَڑان، تُہۍ تھٲیِو اَسہِ نِش پونٛسہٕ، أسۍ دِمو تۄہہِ یوٗتاہ نفع، أسۍ کَرو یوٗتاہ۔ ٹھیٖک چھا؟ یِم سٲری چیٖز چھِ، یِم چھِ شیطان سٕنٛدۍ آسان چالہٕ کہِ اِنسان کِتھ پٲٹھۍ کھیٛاناوُن حرام۔ کیٛازِ مےٚ ووٚن اَمہِ برونٛٹھ تہِ، حرام ییٚلہِ نفسَس اندر چھُنہ گژھان، أمِس چھُ سورُے ختم گژھان۔ أمۍ سٕنٛز یُس روحٲنیت چھَنہ، سۄ چھِ ختم گژھان۔ روحٲنیت گٔے ختم، سورُے گوٚو ختم۔ یہِ آسہِ نٮ۪ماز پَران، أمِس گژھِ نہٕ ہدایت۔ یہِ آسہِ نٮ۪ماز پَران، أمِس منٛز آسہِ فحٲشی تہِ۔ قرآن کیٛاہ چھُ بیان کران؟ "إن الصلاة تنہى عن الفحشاء والمنکر۔" یہِ آسہِ نٮ۪ماز تہِ پَران، یہِ آسہِ گۄناہ تہِ کران۔ أمِس دی نہٕ نٮ۪ماز فٲیدٕ، کیٛازِ أمۍ سٕنٛدِس جسمَس اندر کیٛاہ چھُ ژامُت؟ حرام غذا۔ اِنسانَس چھُ اَمہِ نِش پرہیز کَرُن۔ اور یہِ چھُ حدیٖثَس اندر آمُت، یہِ چھُ مُسلِمَس اندر چھُ حدیٖث۔ فضالہ بن عبید الانصاری چھُ بیان کران، یِم چھِ زٕ رِوایتہٕ، تھوڑا چھِ الفاظ، راوی چھُ کُنُے، لگ بگ واقعہ تہِ چھُ کُنُے۔ سُہ چھُ بیان کران، "أتي رسول الله صلى الله عليه وسلم وهو بخيبر بقلادة فيها خرز وذهب وهي من المغانم تباع۔" دَپان نبی اکرم صلی اللہ علیہ وسلم نِش آو اَننہٕ اکھ ہار اکھ، سۄنہٕ سُنٛد ہار، مگر تَتھ منٛز ٲسۍ موتی ترٲوِتھ حظ، چھِنہ ترٛاوان ڈایمنٛڈ وغیرہ یا بیٚیہِ کینٛہہ کیٛاہ وَنوس۔ ٹھیٖک چھا؟ دَپان یُتھُے یِمن نِش آو، یہِ آو تھاونہٕ کٕننہٕ خٲطرٕ۔ فأمر رسول الله، نبی اکرم صلی اللہ علیہ وسلم دیُت حُکُم کہِ بالذهب الذي في القلادة، کہِ یُس سۄن اَتھ نیکلِسَس اندر چھُ، فنزع وحده ثم قال لهم رسول الله صلى الله عليه وسلم الذهب بالذهب وزنا بوزن۔ فرمووُکھ، سۄن کٔڑِو الگ اور یِم اَتھ منٛز یِم جِمز لٔگِتھ چھِ، یِم کیٛاہ کٔڑِو؟ یِم کٔڑِو الگ۔ پتہٕ کٕنِو سۄن۔ پتہٕ فرمووُکھ، الذهب بالذهب وزنا بوزن۔ سۄن تہٕ سۄن گژھِ آسُن وزنس اندر برابر۔ اور بیٛاکھ روایت یۄس چھےٚ مسلمس اندر، سیم روایت، اتھ منٛز چھُ فضالہ بن عبید بیان کران، اشتريت يوم خيبر قلادة، مےٚ ہسا ہیوٚت اکھ نیکلِس مٔلۍ خیبر کہِ دۄہ، ب12 دینارا، 12 دینارن، فيها ذهب وخرز، یتھ منٛز سۄن اوس، یہِ اوس سۄنہٕ سُنٛد اور اتھ ٲسۍ بیٚیہِ کینٛہہ موتی لٲگِتھ۔ ففصلتها، اور مےٚ کرنو پتہٕ یہِ الگ الگ۔ فوجدت فيها أكثر من 12 دينارا، اور مےٚ لوٚب سۄن 12 دینارو کھۄتہٕ زیادٕ۔ اگر أسۍ آسو، أسۍ کیٛاہ وَنو؟ ہے، اَتھ کیٛاہ چھُ؟ یہِ گوٚو، أسۍ وَنو، یہِ گوٚو ذلك فضل الله يؤتيه من يشاء۔ یہِ گوٚو اللہ تعالیٰ سُنٛد فضل، ییٚمِس خۄش کَرِ تہٕ تٔمِس دی۔ دَپان، فذكرت ذلك للنبي صلى الله عليه وسلم۔ بہٕ گوس گۄڈٕ نبی اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، یِتھ پٲٹھۍ حض چھُ معاملہٕ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، لا تباع حتى تفصل۔ زٕہٕنۍ گژھِ نہٕ توٚتام سۄنہٕ چیٖز کانٛہہ کٕنُن یَتھ منٛز مِکٕس آسہِ بیٚیہِ کانٛہہ چیٖز، یوٚتَتھ تام نہٕ تَتھ کیٛاہ یی، یوٚتَتھ تام سُہ الگ الگ یی کرنہٕ۔ ٹھیٖک چھا؟ گوٚو اَمیُک مطلب کہِ اگرے کانٛہہ اِنسان، پونٛڈَس کوٗتاہ چھُ وزن آسان؟ 10 گرام۔ 10 گرام چھا آسان؟ وَلہٕ حض وۄنۍ 10 گرام نِمو فی الحال مُجرا أسۍ۔ ہے وَلہٕ حض وۄنۍ وٕنکیٚس حض نِمو درسہٕ موٗجوٗب 10 گرام مُجرا۔ مثال، 10 گرام چھُ پونٛڈ۔ اگر یورٕ 10 گرام پونٛڈ چھُ، اورٕ چھِ 10 گرام وٲج، یِم ہٮ۪کو نہٕ اَدلہٕ بدل کٔرِتھ۔ اگر یہِ ویٹ چھُ برابر یا اگر یہِ یدم بہ ید چھُ، یہِ سیم معاملہٕ چھُ۔ کیٛازِکہِ یُس ہُہ چھُ، ہُہ چھُ سالِڈ سۄن آسان، پیور۔ ہُتھ منٛز چھےٚ ہۄتھ وٲج دَری نہٕ، یوٚتَتھ تام نہٕ تَتھ منٛز تھوڑا بہت کیٛاہ یی کرنہٕ، تَتھ منٛز چھِ تِم بیٚیہِ کینٛہہ میٹل ترٛاوان، ییٚمہِ سۭتۍ سُہ سۄن دَران چھُ، نَتہٕ ہیٚکہِ نہٕ سۄن دٔرِتھ کِہیٖنۍ۔ ٹھیٖک چھا؟ یِم چیٖز چھِ یِوان اَتھ معاملَس اَندَر، اور یِمَن معاملاتَن اَندَر چھُ اِنسانَس احتیاط کَرُن۔ کَمٕے کھٮ۪مو، مگر غم ہٮ۪مو نہٕ۔